بہٕ ہاو چھَس دَپان، گرم تہِ چھُنہ ژےٚ اَتھ جاکٮ۪ٹَس منٛز گژھان، بیٚیہِ اَتھ کارا کُلی منٛز۔ یہِ دِ نظر، ییٚمۍ ساجَن تہِ ہا بدلٲے وۄنۍ پَلو۔ تو عام تہٕ گامو چھِ آز گژھان چکرس، گژھان پہلگام، گُلمرگہِ، سۄنہٕ مرگہِ۔ اَدٕ لَگہِ، واے، مےٚ تہِ زَن گژھِ ہا شوق۔ ییٚلہِ نہٕ بیٚیہِ ییٚتہِ کٲنٛسہِ نِنُک شوقٕے اوس، بہٕ ہا پھیرٕ ہا یِمن پوشہٕ باغن، پوشہٕ باغن اوسُم شوق پھیرنُک، مگر بہٕ ہا لٔجِس غلط گرسٕے۔ اہن، وۄنۍ کیٛاہ گژھی ژےٚ؟ اگر عام تہٕ گام گژھن چکرس پہلگام، چٮ۪وان پہلگامُک ہوا سٲری آز۔ اَسہِ تہِ زَن گژھٕ ہاو غنی، کٔمی گژھِ ییٚکیٛاہ۔ اہن، پونٛسہٕ دِمہٕ ہاے بہٕ پانے۔ وۄنۍ روہنسٕے پٮ۪ٹھ ٲس نظر، تَتھ تے کوٚرُکھ ڈاکھٕے۔ مےٚ دوٚپ، تِم نہٕ یِن رۄپیہِ 10، پَتہٕ گژھٕ ہاو۔ تیٚلہِ تہِ ہاو چھِ مےٚ پونٛسہٕ۔ ہتاے تھاو تَے وۄنۍ ساجا، اورَے گژھن لُکن ہارٹ اٹیک تاپہٕ سۭتۍ۔ ژٕ چھکھ دپان بہٕ نیرٕ تاپسٕے چکرس۔ تہٕ گاڑِ منٛزے چھُ آز یِوان انسان بٕزنہٕ، بٕزنہٕ ہاے چھُ یِوان۔ بہٕ ہا گٔیاوُس راتھ بازر تامتھ، ییٚلہِ سوارِ 10 کھژٕ سوموَس، اگر ژٕ وٕچھکھ یُتھے دیُتُم جوش دٲرِتھ، مےٚ ہاے دوٚپ بہٕ گوٚژھُس نہٕ وۄنۍ ییٚتی پیوٚن۔ اہنہِ آز چھےٚ اورٕ کم گرم، وۄنۍ ییٚلہِ ژٕ ییٚتہِ پٮ۪ٹھ پہلگام کھسکھ، اوہ ہو، توٚتس تامے مرٕ بہٕ دہہِ لٹہِ اگر بہٕ تور گژھٕ۔ یتھے چھُ آز ساروٕے ہُنٛد کھۄتہٕ بیسٹ آپشن گرے بِہُن۔ اور نَے چھُ پٮ۪وان آز نیرُن کینٛہہ۔ تَلے کر ژھۄپہٕ۔ وۄنۍ آوٕے ژےٚ گٔر ییٚتھۍ تاپس منٛز۔ کٲمہ کٔرۍزِ ہا، یِمن مرژٕوانٛگنن وٲتۍ زِ ہا، رانٛٹھ وانٛگنن وٲتۍ زِ ہا۔ ہوٚتہِ وارِ منٛز گٔے زِ ہا، تِم رانٛٹھ وانٛگنے آسن پپیمٕتۍ آز۔ تِم أنۍ زِ ہا، رانٛٹھ وانٛگن ڈگا کھٮ۪مہٕ ہاو۔ تتھ نیرکھ پہلگام، پہلگام نیرکھ تتہِ۔ تَلے بیٚہہ ژھۄپہٕ کٔرِتھ أنٛدرٕ کنہِ۔ ہتو غنیہ، شوق تہِ گوٚژھ نہ انسانن آسُن۔ تۄہہِ ییٚلہِ نہٕ چھُوٕے لگہِ۔ اہنہٕ، ژٕ چھُکھ وُنہِ تہِ لاگان ونٛدٕکۍ پلو۔ بہٕ چھَس دپان، زِندٕ کِتھ پٲٹھۍ چھُکھ ژٕ؟ کتھٕ کرناوتھ أمِس سلیٖمس سۭتۍ، کتھٕ ہاو کتھٕ۔ سۄ چھِ کتھِ پٮ۪ٹھ ونان، زن چھُو نہٕ کِہیٖنۍ، کِہیٖنۍ چھُو نہٕ زن۔ چٲنۍ خاندارن چھِ دِژمٕژ کارا کُلی ییٚتہِ پٮ۪ٹھ ہور تامتھ۔ ونٛدٕچ کارا کُلی چھَن دِژمٕژ۔ بہٕ چھَس دَپان، گرم تہِ چھُنہ تٔمِس گژھان۔ وۄنۍ کَتہِ وَنَس بہٕ؟ بہٕ دَپَس، ہَتَے لَگے بَلاے، سُہ نَے لاگنٕے۔ تٔمِس ہے سۄے پَسنٛد، سُہ ہے سۄے ہوت لاگان۔ اَدٕ پٔزِس کَتہِ کَران کانٛہہ پَژھ آز؟ تہٕ واے، پھیران چھُس، پھیران نو چھُم۔ ییٚلہِ پنٛنِس بَچپَنَس منٛز ٲسٕس پہلگام گژھان، کینٛہہ مت وَنتَم، ییٚلہِ یارِ ہوا ٲسٕس چٮ۪وان، نٔو زِندگی ٲسٕم یِوان۔ اَدٕ یَنہٕ خانٛدر کوٚرُم، تَنہٕ ناو چھَس درٛامٕژ گَرِ نٮ۪برٕے، گَرِ نٮ۪برٕے ناو چھَس۔ ہَتَے کٔمۍ تام جنت گارن چھُ ووٚنمُت کر تام زمانس، دَپان یوٚتَس تام اِنسانَس خانٛدر چھُ کرنَے آسان، سُہ چھُ وُڑوُن جانور آسان۔ خانٛدر کوٚرُکھ تٔمِس، گوٚو کۄکر مٔڑِس منٛز بنٛد جانور۔ اَدٕ ییٚلہِ لَگہِ پرٛٲنۍ کہاوت چھِ، ژٕ ٲسٕکھ یوٚتَس تام ژےٚ خانٛدر اوسُے کرنَے، توٚتَس تام اگر ہُتَن تہِ گژھِ ہاکھ، یوٚتَن تہِ، کٕہٕنۍ اوسُے نہٕ وَننَس۔ خانٛدر کٔرِتھ نَے چھُنہٕ پَتہٕ گژھان سَج۔ تَلَے ژےٚ دوٚپُے نہ نیر گژھ، ہۄتھ وارِ کٔرۍزِ ہا لٲر کُلٮ۪ن تہٕ اَلہٕ کُلٮ۪ن ہُڈا وُڈا کُنہِ جایہِ۔ تَلَے نیر، وات اَتھ پنٛنِس زٔمیٖن ہَنہِ، وات اَتھ وارِ۔ ژےٚ آسان کالہٕ صُبحن دَپان، مےٚ چھُ وٲر تہٕ مےٚ چھُ وٲر۔ تَلَے نیر گژھ، تُل ٹۄنٛگُر بیٚیہِ نہِ زِنۍ ہیٚٹھ جورا نہ۔ یِم نہِ اَصٕل پٲٹھۍ تَتھ لٲر کُلِس کوٚرُتھ تَتٮ۪ن ہوٚڑ۔ پَتَے شوق گژھان لٲر پھَلیُک، نیر گژھ۔ ہتو غنیہ، ژٕ چھُکھ وُنہِ پرٛٲنسٕے زمانس منٛز، وُنہِ چھُکھ ژٕ لگیا بلاے پٔتمِسٕے صدمس منٛز۔ ہتو، آزو چھُ بٕجہِ زنان آسان پہلگام۔ یِم قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھَنہ واژمٕژ، تِمو چھُ آسان آز پہلگام لیٚدٕر بٔٹھِس پٮ۪ٹھ ہوا چٮ۪وان۔ ادٕ لگہِ، ژےٚ چھُتھ تھوٚمُت ییٚتہِ کانٛپھ نٮ۪بر نیرنس۔ یِہوٚے ترٛوٹ چھُتھ یِمن گوٚبرٮ۪ن تہِ ژونمُت، دِوان چھِکھ نہٕ کُن گژھنَے۔ تو سُہ زمانو مۄکلیو، ییٚلہِ نہٕ گژھنٕے ٲسۍ کُن، ییٚلہِ پھرٛستن تل ٲسۍ کران شہجار۔ آزو چھُ نوٚوُے نوٚوُے لگیو بلاے زمان، آزو چھُ نوٚو نوٚو حساب۔ آزو چھِ گژھان سٲری پہلگام، بیٚیہِ پتہٕ بیٚہوان تٔتھۍ راتس، آسان 5، 10 دۄہن بِہِتھ تٔتھۍ، آسان آرامہ کران، کران آسان شہجارہ یتھ گرمس۔ ادٕ بہٕ آیس بٕزنہٕ أنٛدرٕ کنہِ کوٹھِس منٛز گرمہٕ سۭتۍ۔ فین چھُ ترٛاوان یَلہٕ، یہِ چھُ اورٕ نار چھۄکان۔ ہتاے ساجہ، تلے کر ژھۄپہٕ۔ ظٲہرت چھے پنٕنۍ جان کھٔرِوُن، کھٔرِوُن چھُ یہِ پَنُن زُو۔ اَہَنۍ اوترٕ وٕچھُتھ نہ حملہٕ کیٛاہ دِتُکھ اچانک دٲرِتھ تَتہِ۔ وٕچھُتھ نہ کۭتیٛاہ موٗدۍ تَتہِ۔ وۄنۍ چھُے ژےٚ تہِ گژھُن ییٚمہِ عالمہٕ۔ تَلَے مان ییٚتٮ۪ن جیرٕ تُلِتھ۔ دِوان نِندرٕ زوٚلہ کرنہٕ۔ ژٕ کیٛاہ اَبِن چھَکھ پَتہٕ زیادٕ لاگان بکواس کَرُن؟ نیرِ تَرِ کِچنَس منٛز۔ سادِ أمِس گُلشَنَس وُلشَنَس، نَتہٕ سادِ أمِس بِلکِس جانَس۔ نیر تار تَے ہُکنَس چھُکھ نَتہٕ گژھ تہٕ أمِس سلیمَس نِش۔ کر تَے تٔتی بکواس۔ نِندرِ زوٚلہ ترٛایہِ ہا اِنسان۔ اَدٕ کَتہِ چھُو تُہۍ دِوان نِندٕر تہِ کرنہٕ؟ ہاے گُلشنہ، وۄتھِ لگے، نیر، دِ یِمن گُپنن تریشہ ویشہ۔ نیر، مےٚ نہ حظ چھُے پانس رفتارٕے۔ مےٚ حظ چھُے بیٚیہِ گڑبڑ باسان یتھ پننِس کمرس پٮ۪ٹھ۔ مےٚ حظ چھُ یِہوے ہٲبتھ ہیوٗ، بہٕ حظ چھَس دپان وۄنۍ گوٚژھُم نہٕ بیٚیہِ کینٛہہ آسُن ہیوٚر بۄن۔ پتہٕ کیٛاہ کرٕ؟ پٮ۪ٹھٕ ہاے گوٚوُے مےٚ راتہٕ پٮ۪ٹھ بڑٕ شوق۔ آزَے گژھن سٲری پہلگام۔ واے، مےٚ تہِ ہاے وَنیٛاو أمِس غنیَس۔ دَپیٛامَس، أسۍ تہِ گژھو، سوموٗ کَرو تہٕ سلیٖمٕنۍ تہِ یِن تہٕ أسۍ تہِ گژھو، دِمو چکرا۔ پہلگامُک ہوا چَمہو۔ واے، مےٚ حظ چھُے بَڑٕ پھیران تَمہِ پہلگامُک۔ بہٕ ہاے ٲسٕس بَچپَنَس منٛز گژھان تور پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ سکوٗلَس سۭتۍ تہِ حظ چھَس بہٕ واریاہہِ لَٹہِ گٔمٕژ، مگر وۄنۍ حظ چھُ أمِس غنیَس پٮ۪وان وَنُن تہِ کینٛہہ۔ سیوٚدُے وَنے مےٚ تٔمِس پہلگام کُن دِمو چکرا۔ اَدٕ لَگہِ یہِ تورٕ ووت دۄن دۄن پھَلٮ۪ن واپَس۔ دوٚپُن، بیٚہہ۔ ہَتَے واے مٔمی، بہٕ تہِ گژھٕ ہا پہلگام۔ واے گژھٕ ہاوٕے۔ پہلگام چھُ آز سُہ مَزٕ آسان۔ آز چھِ سٲری آسان پہلگام۔ تَے واے، أسۍ تہِ گژھٕ ہاو پہلگام۔ ژٕ ؤنۍ زِ ہا سیوٚد اَصٕل پٲٹھۍ مولَس۔ وَلہٕ بہٕ تہِ وَنَے جَمشیٖد صٲبَس۔ وٕچھو جَمشیٖد صٲب تہِ کیٛاہ وَنہِ۔ بلکہِ زَن تٔمۍ مون گژھُن، تیٚلہِ گژھو۔ تَے واے، مےٚ تہِ چھُ شوق پہلگام گژھنُک۔ آز چھِ آسان تَتہِ سٲری، ییٚلہِ لیٚدٕر پٮ۪ٹھ گژھٕ ہاو، تَے واے، بہٕ تہِ ہاے گژھٕ ہا پہلگام۔ بہٕ ہاے چھَس خبر کر گٔمٕژ۔ مےٚ باسان، تیٚلے آسہٕ ہا بہٕ دٔہمے پران، ییٚلہِ بہٕ گٔمٕژ چھَس پہلگام۔ تَتہِ پٮ۪ٹھ نہ چھَس بہٕ زانٛہہ تہِ تور گٔمٕژ۔ ہتے گُلشن، تۄہہِ مےٚ ناے کوٚروُن یارٕ شہجار ژےٚ روٗدُے کرنَے۔ مےٚ چھُ آسان کُن نیرنَے، ژٕ چھَکھ آسان پتھ پتھ درٛامٕژ۔ اہنہِ، بہٕ حظ چھَس دَپان، چھے کۭژاہ مان مان ژےٚ، چھے کۭژاہ مان مان۔ مےٚ ناے چوٚو لیٚدرِ ہُنٛد آب ژےٚ روٗدُے چَنَے۔ تۄہہِ وۄنۍ ییٚلہِ ژےٚ چھُ یوٗتاہ شوق گژھنُک، کَرِ ژٕ تہِ جمشیٖدَس سۭتۍ کَتھ، وٕچھو کیٛاہ وَنی۔ بہٕ تہِ ہے وَنہٕ تیٚلہِ أمِس غنیَس بیٚیہِ، بہٕ دَپَس، وۄنۍ چھُ یہِ نۄش تہِ وَنان، چون مانہِ سُہ۔ مےٚ چھُ پَتہٕے، ژٕ چھَکھ تٔمِس تھوڑا ٹاٹھٕے پَہمَتھ۔ مےٚ باسان، چون مانہِ اگر ژٕ پانہٕ تہِ وَنہِ ہَس، بلکہِ زَن مونُن۔ یہِ چھُ لَگہِ ہا بَلاے آسان گَرِکِس خانٛدارَس تام۔ یہِ سُے وَنہِ تی کَرو۔ اَدٕ مگر مےٚ تہِ حظ چھُے بَڑٕ شوق گژھنُک۔ مےٚ تہِ حظ ووتُے واریاہ ٹایم گژھنَسٕے۔ ہَتٕے اوہے مٔمی، وَلَے بہٕ ہاے وَنہٕ تیٚلہِ جمشید صٲبَس، وٕچھو کیٛاہ وَنہِ، ییٚلہِ سُہ مانہِ تہٕ گژھو، ییٚلہِ نہٕ تہٕ وۄنۍ کیٛاہ کَرو، کینٛہہ نَے چھُنہٕ تیٚلہِ تہِ۔ تہٕ بہٕ ہاے دِمَے یِمَن گُپنَن ترٛیش نہ، یِمو تہِ ہاے لاجہِ ٹانٛگہٕ دِنہِ، یِمَن تہِ ہاے چھِ بِچارٮ۪ن ترٛیش لٔجمٕژ۔ اَہنہِ گرم تہِ ہاے چھُ خطرناک، یِمَن ہاے آسہِ زبردست ترٛیش لٔجمٕژ۔ وَلَے بہٕ ہاے دِمَے تیٚلہِ یِمَن ترٛیشی نہ، وۄنۍ ییٚلہِ نہٕ ژٕ تہِ دیٖہَکھ پانہٕ، وَلہٕ وۄنۍ گژھکھ بہٕ پانَے تیٚلہِ ترٛیش دِنہِ۔